أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وبه نستعين وصلى الله على سيدنا محمد وعلى آله الطيبين الطاهرين ولعنة الله على أعدائهم أجمعين من الآن إلى يوم الدين أما بعد فقد قال الله سبحانه وتعالى في قرآن الحكيم بسم الله الرحمن الرحيم شهر رمضان الذي أنزل فيه القرآن سلام علیکم ورحمۃ اللہ وبرکاتہ. عزیزانہ روزہ دار وٲتۍ یتھ درسس قریباً کُنترٕہم ماہِ مبارک رمضان چھُ، کُنترٕہ دۄہ بوٗزِو تُہۍ مُسلسل یتھ تقوی الٰہیس پٮ۪ٹھ اوسُس بہٕ بیان کران. امہِ ماہِ مبارک رمضانُک اصلی روزن ہُنٛد فلسف اوس یِہوے لعلکم تتقون، کم وتہٕ کرو أسۍ اختیار یِمو وتو سۭتۍ أسۍ تقوی الٰہیس نزدیٖک گژھِ. ییٚمہِ وِزِ أسۍ تقوی الٰہی اختیار چھِ کران، اسہِ منٛز چھُ محبت محمد و آل محمد علیہ الصلوۃ والسلام زیادٕ گژھان، اور تقوی الٰہیُک بیٛاکھ اکھ حٲصِل چھُ ولایت محمد آل محمد. ییٚلہِ اسہِ منٛز ولایت سٲنِس دِلس منٛز زِندٕ گژھِ، محبت تہٕ مودت زِندٕ گژھِ، اور عملہٕ تہِ یِن اَسہِ پانَے پیش، بہتریٖن عملہٕ دِمو أسۍ اَنجام. گۄڈنیُکُے فٲیدٕ کیٛاہ چھُ مُتقیَس؟ یُس مُتقی چھُ آسان، ییٚمِس منٛز ولایت محمد آل محمد اَمہِ تقوا سۭتۍ زِندٕ چھُ گژھان، سُہ چھُ یہِ گۄڈنٮ۪تھٕے یہِ دُنیا فانی سَمجھان، سُہ چھُنہٕ دِل وابستگی یَتھ دُنیاہَس گژھان کِہیٖنۍ. ییٚتٮ۪ن ووٚنُکھ اعلموا انما الحیاۃ الدنیا لعب و لہو، یہِ دُنیا چھُ سُہ باسان کھیل تماش، لعب و لہو، سُہ چھُنہٕ یَتھ دُنیاہَس دِل دِوان کِہیٖنۍ، بٔلکہِ سُہ چھُ یہِ دُنیا فانی سَمجھان. کُلُّ مَن علیہا فان، یہِ ہر کانٛہہ چیٖز ییٚتٮ۪ن فان گژھِ تہٕ ختم گژھِ، ییٚتٮ۪ن فقط باقٕے روزِ، سُہ آسہِ پروردِگار مُتعالٰی سُنٛد نوٗر، بیٚیہِ اہلِ بیتَن ہُنٛد نوٗر. حریٖصٌ علی العمل، مُتقی اِنسان، ولایتی اِنسان، یہِ چھُ آسان عملہِ منٛز پیشا پیش، حریٖص آسان، جلدی کوٗشِش آسان پنٛنہِ عملہِ کَران. ییٚتٮ۪ن تہِ نیک عمل آسہِ، یہِ چھُ تَتٮ۪ن آسان پیشا پیش، حریٖص چھُ تَتھ آسان. ییٚتٮ۪ن ووٚنُکھ مثلاً حی علی خیر العمل، جلدی کٔرِو بہتریٖن عملہِ خٲطرٕ. اَما فرماوان بہتریٖن عمل کۄس چھِ؟ فرماوان مولا امیر المومنین علی ابن ابی طالب، خیر الناس من ینفع الناس، بہتریٖن عمل چھُ سُہ عمل یُس انسان بیٚیِس انسانس ہر اعتبارٕ بکار یی، قلمے سخنے درہمے. بہتریٖن انسان چھُ آمُت معٲفی کرنہٕ عملہِ منٛز یُس انسان بیٚیِس بکار یی، خیر الناس من ینفع الناس. سارعۃن فی العبادہ، عبادتس منٛز چھُ یہِ جلدی کران، ییٚلہِ بوزان چھِ حی علی الصلاح، جلدی یِیو، یہِ چھُ جلدی دوران، یہِ چھُ آرام ترٛاوان. وزر البایع، ییٚتٮ۪ن سورہ جمعہس منٛز تہِ چھِ امے آیہِ آمُت، یا ایها الذین آمنوا، اے صاحب ایمانو، اذا نودی للصلاۃ من یوم الجمعہ فاسعوا الی ذکر اللہ وزر البایع، یعنی ییٚلہِ ہسا آواز بوٗزِو تُہۍ نمازِ جمعہٕچ آواز، عبادتٕچ آواز بوٗزِو، دوران دوران یِیِو، تمام کاربارٕ دُنیاہُک مشغوٗلیات ترٛٲیِو، بَس یہِ مُتقی اِنسان، محب محمد آل محمد، زِندٕ دِل، زِندٕ وِلایت یہِ اِنسان، یہِ چھُ سارعۃن فی العبادہ، عبادتَس منٛز جلدی کران. الاحیاء فی اللیل، یہِ چھُ شب زِندٕ دار آسان، یعنی نمازِ شبن پٮ۪ٹھ چھُ آسان یہِ پاے بنٛد. ییٚتٮ۪ن حُکمٕے آو رسول اکرم صلی اللہ علیہ وسلم، بسم اللہ الرحمن الرحیم، یا ایها المزمل قم اللیل الا قلیلا، رسول اسلام صلی اللہ علیہ وسلم آو حکم نمازِ شب، أسۍ چھِ سون الگو چھِ رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ صاحبِ تقوا یژھان بَنُن، اَسہِ منٛز چھِ ولایت محمد آل محمد، محبت محمد آل محمد دِلَس منٛز، اَسہِ منٛز گژھِ آسُن شب زِندٕ دٲری ہُنٛد اکھ توفیٖق، اکھ خصلت، اکھ صِفت اکھ نمازِ شب، بٔڑ اَسہِ
Mahi mübarek Ramazanısınız. Nemazi şab. Hoş. Adet kor. Sahrası is vatan. Vuzu is karan. Vini isne kevan çaman kihi. Nemazi şab is adak. Elhamdülillah. Al infak. Suçu infak karan. İnfak ismi şusu. Peşa peşa. At tawbatu kablel maut. Suçu maut bruh tawbu karan. Pannin yim lagzishin hatahan çub. Kuday isniz bağırgasımız. Mufi talab karan. Al-Musirru fi ta'atillah. Parvardigar mutalsinden ahkam-ı ilahin perçi asan baban. Encami vacibat, tarik-i muharrama. Yimçi var ya ki avsaf yim ekis muttakiyas bazın tavi. Ye mahim var Ramzan yemi rozu derisi esi falsafi takvi ilahi çi hasil gasan or yimçi tim umur tim şah imsik istakoy ilahiyas nazdik gatsu. Assalamu alaykum ve rahmet.